یمو چھ فرمومت پانے ییٚلہِ ہسا بہٕ نقل کرٕ مےٚ ہسا آسہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ ییٚمہِ کھۄتہٕ ترٛگنہٕ پاور یہ مےٚ آز پاور چھِ اَمہِ کھۄتہٕ ترٛگنہٕ پاور آسہِ اگر أسۍ یِمن اولیاء کرامن ہٕنٛز کتھ کرو تیٚلہِ چھِ مڑگزارن ہٕنٛز مڑگزار وُنیُس تام آمٕتۍ ورنہٕ اور وُنکیٚس تہِ چھِ یِوان بٔرِتھ یہِ چھِ أسۍ وُنکیٚس پانہٕ تہِ وٕچھان أسۍ چھِنہٕ بنان یِتھ کٲٹھۍ یِمو زن یِمو اولیاء کرامو پردٕ فرمٲومٕتۍ چھِ اور تمہِ پتہٕ بنے نہٕ یِم زیارت نمودار گئے باپ کو کھڑا اتھے پہ وونکھ گھر گھر کا کتا نہیں حق کشور بادشاہ یہ یم سند فرمانے تو ہم پیرا ہور پالکہ مز ووت یہ کھوت اوت ہیور ات کور یمو سلیکٹ الیکشن یمو گومو باقی چھن بوزمت رحیم صٲب بیُن یمن اوس کلام یمن اوس یہ کلام اجازت تہِ بیُن رخصت تہِ بیُن اگر یی ہے کانٛہہ اورٕ ییٚلہِ سُہ دروازس پٮ۪ٹھ واتہِ ہے ییٚلہِ فرمایہِ حظ بیُن تیٚلہِ اوس سُہ ہٮ۪کان أژِتھ بڑٕ اس پہ دربار رسولانٕے معافی اس گستٲخی گٔمٕژ لہذا یہ فقیر چھُ یہ سٹھا تھدِ پایُک فقیر روی زمینس منٛز چھُنہٕ یوٗت فقیر بسم اللہ الرحمن الرحیم السلام علیکم وائس آف صوفیزم پلیٹ فارم تھی وچان بٹ سالس سی ناظرین میں امید کہ تھی ساری دوست ٲسِو خوش تو خوشحال وار بت روزو انشاء اللہ اللہ تعالیٰ تھٲینو صحت و سلامت بخیر و عافیت آز عرس مبارک رحیم صٲب بند رحمۃ اللہ علیہ یُس زن مناونہٕ چھُ یِوان عقیدت و احترام سان جوشو خروش سان ونکس بالکل موجود ناوا بونی گام تحصیل دیوسر ضلع کُلگام علاقس سۭتۍ یُس زن وابستہٕ چھُ اور یہ سا مشہور تو معروف درگاہ یہ زن محفل سموک سلسلہ پریت برسوار موجود آسان بالخصوص آز عرس مبارک رحیم صٲب بند رحمۃ اللہ علیہ 65 میں ول عقیدت احترام سان مناونہٕ اور یہ عرس مبارک اہندس یوم وصالس پہ مناونہٕ یتھ مز مختلف تقریبات انعقاد سپدان اور دور دراز علاقن پہ لوگ عقیدت مدان یتھ عرس مبارکس میں شرکت کران اور یہ روحانی سماج اس نظر گسان اس کر تو بالکل مناظر مز ہاونچ کوشش اور بالخصوص کرو اس کیسن شخصن ست سٹھا تواریخی واٹ رودمت رحیم صٲب بند رحمۃ اللہ علیہ سن یتھ ناوا بونی گام علاقہ ست اور ونکس سا زیارت شریف تہ یہ زن رحیم صٲب بند رحمۃ اللہ علیہ مدفون پکو کرو کیسن شخصن ست کت مدا مقصد کیا یہ دعا حوالہ اور امہ باوجود یژھو زانن رحیم صٲب بند رحمۃ اللہ علیہ کم تو کیا شان شوکت سان کتیا شان شوکت سان یہ دہ آز انعقاد گسان 20 مئی 2016 بروز آتھوار یہ دہ انعقاد سپدان یتھ مز رات رات شب خنی سلسلہ انعقاد گھِ ولو کرو کیچن شخصن ست کت زانو یم دہس متعلق اور ست تہ وچن ول تم واتناون یہ پروگرام زیادہ سے زیادہ لکن تک یہ پروگرام کے حوالہ کمنٹ سیکشنس مز کریں پن رائے ضرور من الشیطان الرجیم بسم اللہ الرحمن الرحیم الا ان اولیاء اللہ لا خوف علیہم ولا هم یحزنون یہ رحیم صٲبُن یہ عرس مبارک آز یہ آسان سالگرہ أمۍ سٕنٛز سالگرہ یوان مناونہٕ 65 أمس آز یہ سالگرہ ات مز أمۍ سٕنٛدۍ طالبن ہند طالب یم آز پور طالب چھُنہٕ أمۍ سُنٛد ونکٮ۪ن کانٛہہ حیات لگ بھگ مگر تمن طالبن ہند طالب حیات تم یوان یہ بنڈارک اہتمام تہ یہ أکس طالب سن طالبہ اخ بتھ روزان باقی تہ انان أمس مدد کران واریاہ یُتھ یہ مطلب اخ کامیاب بنان اخ رۄپیہِ یہ 200 ترامہِ چھِ گژھان ییٚتہِ کالچس دۄہس تہِ چھِ لگان خرچات تہٕ یہ چھُ یہوے یہ سالگرہ أمۍ سُنٛد یہ مناونہٕ یِوان امی غرضہٕ ییٚتھۍ زیارتس پٮ۪ٹھ رحیم صٲبنس یہ تہِ اوس یِوان برونٛٹھ مناونہٕ شبِ براز دۄہ تہِ بیٛاکھ تِم ٲسۍ مناوان کھنڈ صٲب سُہ اوس نِپورُک کھنڈ صٲب سُہ اوس مناوان شبِ برات تہِ تمہِ دۄہ بیٚیہِ ٲسۍ تِم یہِ ذی الحجس 7مہِ ذی الحج بجاے 8مہِ ذی الحج تِم کران بُنیٲدی اوس گۄڈٕ یہِ اسہِ 8مہِ ذی الحج أمۍ سُنٛد رحلت ٲس أمِس 8مہِ ذی الحج اگر آرجنل ڈیٹ ژھانڈو تیٚلہِ چھُ سُہ یِوان 6 دسمبر کیاہ اوس تمہِ ساتہٕ تٲریٖخ اسلٲمی مگر انگریزی پٲٹھۍ اوس سُہ 6 دسمبر پتہٕ ییٚلہِ یِمو عاشق حضراتو تِم آے میٲنِس بٔڈِببس نِش تٔمِس اوس ناو غلام محمد شیخ دوٚپُس اَسہِ حظ چھُ شیٖنس منٛز ییٚتہِ مُشکلات گژھان بوٚڑ دۄہ کرنُک أسۍ کرہاو یتھ برونٛٹھٕے پہن کینٛہہ پتہٕ ترٲیکھ چیٖرِ تہٕ اکھ رٮ۪تھ اوٚن یِمو برونٛٹھ نومبرس منٛز اوس یہِ گژھان پتہٕ تِمن دۄہن پتہٕ کوٚرُکھ فٲصلہٕ دوٚپُکھ یہِ ہسا تھاوو أسۍ وۄنۍ
ذی الحجس سۭتی 7 8 ذی الحج چھُ رحیٖم بابن کوٚرمُت نقل أسۍ تھاوو وۄنۍ أتھۍ ذی الحج کِس ییٚمہِ ساتہٕ یہِ کتھ تَمہِ جوٗنس منٛز یی جُلایَس منٛز یی ستمبرس منٛز یی یا دسمبرس منٛز یی یہِ حظ تھاوو أتھۍ سۭتۍ یہِ چھُ اَمہِ انداز چھُ یِمن یہِ اَمہِ پتہٕ چھُ یُس یِمن اَسہِ پنُن اکھ سالگرہ چھِ سۄ چھِ أسۍ مناوان گرِ أمۍ سٕنٛز سۄ چھِ أسۍ مناوان ڈیوٗ ڈیٹس پٮ۪ٹھ پننِس ڈیٹس پٮ۪ٹھ تتھ چھُنہٕ پھیرٕ فرق گژھان اگر یژھو زانُن کہ یہ اہم دۄہ کہ حوالہٕ کم کم تقریبات چھِ انعقاد سپدان تُہۍ دۄہس اور رٲتۍ راتس شب خٲنی تِمن چیٖزن منٛز کیٛاہ چھُ انعقاد سپدان موسیقی چھِ ییٚتہِ لگان صبح پٮ۪ٹھے واریاہ پروگرام چھِ آسان واریاہن جاین چھِ آسان گرٕ والٮ۪ن نِش تہِ چھِ آسان یتھ زیارتس پٮ۪ٹھ تہِ چھِ آسان ٹینٹس منٛز تہِ چھِ آسان بیٚیہِ چھِ آسان ختمات مزمات ذکر اذکار یہِ چھُ دۄہس آسان چلان شام تام شامن چھُ امیُک اختتام تہِ گژھان اگر کانٛہہ کُنہِ ساتہٕ اوس یِوان سُہ اوس واز خٲنی تہِ کران تہٕ نعت خٲنی تہِ کران راتس مگر موسیقی چھِ راتس تہِ أسۍ یژھو آسان زانُن کہ کم ٲسۍ رحیٖم صٲبٕکۍ بِنٛد کیٛاہ چھِ یِہٕنٛز توٲریٖخ تہٕ کیٛازِ چھُ یِہُنٛد دۄہ ییٖتہِ شان شوکت سان مناونہٕ یِوان ییٚتہِ اوسمُت چھُ ییٚمہِ ساتہٕ یہِ سانہِ ہیرکن چھُ اوسمُت پتہٕ چھُ اوسمُت شُمٲلی ہندوستانُک ہندوستان پاکستان چھُ اوسمُت تمہِ ساتہٕ یِکوٹے بنگلادیش ہٮ۪تھ پاکستانُک پیٖر اکھ تٔمِس اوس ناو جماعت علی صٲب علیہ رحمٰ عربُک خاندان اوس پتہٕ ٲس پٲکِستانس منٛز مگر کشمیٖرس منٛز تہِ چھِ تِمو پیٖر مریٖدی ییٚتہِ کٔرمٕژ یہِ حظ یہِ تِم ٲسۍ پتہٕ یور یِوان پتہٕ ٲسۍ تِم ییٚتہِ ژوگام أکِس پیٖر آمُت مطلب مریٖد گرس آمُت تٔمۍ فرموو تتہِ مےٚ ہسا چھُ ییٚتہِ یِوان فقیٖری مُشُک یہِ کٔرۍ دوٚپُس اپارِ حظ چھُ یتھ دٔریاو اپارِ اتہِ چھُ فقیٖرا اکھ تہٕ دوٚپُس جاؤ اس کو بولو میرے پاس آو پیر بلاتا ہے 2 نفر ییٚلہِ اوٚت وٲتۍ یِم چھِ ہیرِ کھسنے یِم یِتھُے دروازس پٮ۪ٹھ نمودار گٔے بب گوٚو کھڑا یِتھے پٲٹھۍ ووٚنکھ دوٚپنکھ گھر گھر کا کتا نہیں ہفتکشور بادشاہ یہِ چھُ أمۍ سُنٛد فرمانے تہٕ ہُم پیٖر آو ہورٕ پٲلکہِ منٛز یہِ ووت اوٚت یہِ کھوٚت اوٚت ہیوٚر اتہِ کوٚر یِمو سلیک چھُ یِمو گوٚمُت باقٕے چھُنہٕ بوٗزمُت کٲنٛسہِ تمہِ پتہٕ چھُ کتھ کٲنٛسہِ بوٗزمٕژ یِہنٛز گُفتار کیٛاہ گوٚو پتہٕ ییٚلہِ سُہ درٛاو سُہ اوس یتھس یپٲرۍ وتھ امہِ سایڈٕ ہوٚتٮ۪ن مٔنٛزۍ یہِ وتھ ٲس نہٕ یورٕ کینٛہہ سڑک ٲس نہٕ کینٛہہ سڑک ٲس نہٕ کینٛہہ پتہٕ چھُ تٔمۍ قرار کوٚرمُت قرار کٔرِتھ ووٚنمُت طٲلبن دوٚپُس کتھا وتھا گٔے نہٕ کینٛہہ تُہۍ کیٛاہ چھِو دوٚپُس مےٚ چھُ اَسہِ پیٚیہِ دربار رسوٗل انٕنۍ معٲفی اَسہِ ٲس گُستٲخی گٔمٕژ لہذا یہِ فقیٖر چھُ یہِ چھُ سٮ۪ٹھاہ تھدِ پایُک فقیٖر روزِ زٔمیٖنس منٛز چھُنہٕ یوٗت فقیٖر میون اپیٖل چھِ عام لُکن تہٕ خاص لُکن یتھ دربارس منٛز یِیِو ییٚتہِ نِیِو فٲض یِمو چھُ فرمومُت پانہٕ ییٚلہِ ہسا بہٕ نقل کرٕ مےٚ ہسا آسہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ ییٚمہِ کھۄتہٕ ترٛۄگنہٕ پاور یہِ مےٚ آز پاور چھِ امہِ کھۄتہٕ ترٛۄگنہٕ پاور آسن مےٚ تمہِ ساتہٕ تِژھ کرامتھا چھا کانٛہہ یاد یُس آز تہِ چھُ دۄہراونہٕ یِوان کانٛہہ مشہوٗر کرامت یژھو زانٕنۍ مشہوٗر کرامات چھِ ییٚتہِ اوس اَسہِ ہٲبلِش گامہ اکھ تتہِ تہِ اوس یہِ 2-2.5 ؤرین بِہِتھ تِمو چھُ اوسمُت خانٛدر 4 بچن پتہٕ چھِ تِم گٔمٕتۍ دوٚپُس ببا اسہِ حظ اوس ماز چھُ کم تھٲیِو برن یلہٕ تِمن چھِ برن ٲسمٕتۍ تمہِ ساتہٕ دِتھ اندو اندو یِتھ پٲٹھۍ آز گیٹ چھِ بناوان دیوار چھِ دِوان تتھ ٲسۍ ونان تی شام سپدیو کاہ ہِرنہِ ژاے اندر کاہوے ہِرنہِ یِمو دوٚپُکھ خانٛدارس دوٚپُس کٔرِو آلو دوٚپُس نیر سا ووتُے گژھ کر تٔمِس چھُ اوسمُت کُس تام نفر تتہِ جان چاہ تٔمۍ دوٚپُس نہ یِمن سۭتۍ لگہِ نہٕ اتھ کینٛہہ دوٚپُس یِمن ییٚلہِ وۄنۍ دکہٕ دِیِو کپر ژادرِ سۭتۍ دیٖزیوکھ تیٚلہِ لوٗر پوٗر لٲجزیو نہٕ یِمن تِم برگہِ نیبر چھِ درٛامٕتۍ تتہِ پٮ۪ٹھ چھنہٕ پتہ کینٛہہ تِم کوٚت مگر ماز چھُ وٕچھمُت 3 دۄہن تہِ اوسمُت پتہٕ اکھ پیوٚمُت ساروٕے لُکو کتھ اوسُکھ پرٛژھمُت بیٚیہِ چھُ اوسمُت 3 دۄہن ماز موٗجوٗد گوٚو یہِ اکھ دوٚیِم ییٚمہِ ساتہٕ یہِ ویرناگ چھُ اوسمُت ویرناگ چھُ اوسمُت أکِس گرس چاے تامہ کُنہِ ساتہٕ بِہِتھ چٮ۪وان أمِس فقیٖرس چھُ آسان ضروٗری کٲنٛسہِ نتہٕ کٲنٛسہِ چھُ آسان محبت أمۍ سُنٛد وٕچھمُت آسان کانٛہہ رژھا چھُ آسان محبت یہِ ووت تہٕ درٛاو یہِ گوٚو نیبر یہِ گوٚو ویرناگ کھٔسِتھ ہیوٚر ہورٕ ییٚلہِ یہِ اورٕ آو پگہہ آو 2 دۄہہِ آوا 3 دۄہہِ آوا اتہِ وٕچھ أمۍ ودُن دوٚپمَکھ ہے ودُن کیازِ دوٚپُس فلٲنِس ییٚمہِ ژٕ چاے اوسُکھ چٲنۍ بیون اوس تِمن اوس بچہٕ ہنا اکھ سُہ گُزریو اچھا پٔکِو سا اتہِ چھُس أمِس پچہِ پٮ۪ٹھ وولمُت یہِ سرٛان کرنہٕ خٲطرٕ تہٕ ببن دوٚپُکھ تُرِو ژٕ دوٗر دوٚپُن وۄتھا تھوٚد وۄتھ چیوٚو ماجہِ دۄد گفارا وۄتھ چیوٚو ماجہِ دۄد گفارن دوٚپنس تراو أمِس بب ٲسس منٛز دٔچھِنۍ بب ترٲونس دٔچھنہِ أچھ چھو گاش کھووُر ترٲونس کھوورِ أچھ چھو گاش سُہ گوٚو زنٛدٕ سُہ چھُ بظٲہِر تمہِ ساتہٕ مےٚ تِمو ووٚنمُت یِمو مےٚ تِم دوٚپُکھ سُہ نہ حظ موٗد نہٕ بظٲہِر کینٛہہ سُہ ژاو پتہٕ بالس أکِس منٛز تٔلۍ یِتھ پٲٹھۍ موٗد نہٕ سُہ ناظریٖن یہِ ہوو تۄہہِ أسۍ أزیُک
खास शुमार उर्स मुबारक रहीम सभी बिन रहमतुल्लाह अलैह युजन मनावन शिवन नावा बुनी गाम दिवसर जिले कुलगाम इलाका से वाबस्त सठा मशहूर जियारत और आज मुख्तलिफ तकरीबात इनकाद करने और लुक दूर इलाके पे ये उर्स मुबारक में शिरकत करान मजीद यो बाकी ज़ायरीन सन्न कोशिश करें और क्या रोजन तिहद ख्यालात यथ दोहस में शिरकत करने खतर तुरजु यथ प्रोग्राम ये वैस ऑफ सूफी अजम चलन सठा शुक्रगुजार जन वक्तन फवक्तन ये कत वातान ज़ायरीन ता और अमुक ज्यादा पहम शुक्रगुजार यह हमेशा दोश बदोश यम त सात फंक्शन और यह बट साहिल वातन योतन बहुत गुजारिश कर तमाम आलम इस्लामस मुसलमान कि यम जन वनकस हालात वनकस बिखरेमित वारा यथ सानि कशीर मज खास कर क्या तफरुक गो पैदा बहुत गुजारिश कर तमाम आलम इस्लाम के बे खास कर कश्मीर के लुकन यम जन यम सूफीज़म नश नबर गई नीरत और वनकस तम वत डलमित बहुत तिमन मोदबान गुजारिश कर हलमदारी गुजारिश कर कि तम यीन यह सह सूफीज़म लाइन यथ जन नबी सो डायरेक्ट कनेक्शन और यह वातना खुदायस तो खुदा सदस रसूलस अगर यमन अवलिया किरामन हज कत करो तेल मड़गुजार मड़गुजार वनस तामिद वर और वनकस तवन बरत यह वनकस पान तवुचान कस बनान यथ कटन यमो जन यमो अवलिया किरामो पर्द फरमामित और तम पत बने नम जियारत कुन जाए क्या ताश अत मज मकसद खुदावंद करीमस ओसमुत यम टड़ बनायन पन और यमन टाठन पे वनकस वुचान सोरे कह दो खुद दो यम जियारत शरीफ फलन तो फूलन और इंशाअल्लाह रहमान बहुत गुजारिश कर एडमिनिस्ट्रेशनस खास कर एडमिनिस्ट्रेटर जन जियारतुक तमिस मोदबान गुजारिश कर हलमदारी गुजारिश कर अगर सह यथ जियारत कुन जोन दी है सह दिवान वक्तन फवक्तन मगर थोड़ा कमी ये वनकस वारा ज़ायरीन सख्ती बाथरूम आब सख्ती ये गाश सख्ती आसान जन प्रॉब्लम दो खुद दो बढ़ान ये नत यम कहीं तह फर्क ग सह यिया योतन या न यिया योतन तो यह कारवान चल मगर अगर तम साथ दीहन बराबर मुमकिन यह फलह फूलह ज्यादा पहमत बेम जन वनकस 5 टीम और मुबारक वनकस मनावन बड़ जोश खरोश सान ये जन वनकस तकरीबन कश्मीर मज तमाम कश्मीर दूर दराज इलाकों पे डिस्ट्रिक्टों पे वनकस ये ज़ायरीन तह वनकस वुचान तुम बाज़ाब्त पे सही वो तुम वो सारी वनकस बत खेवान चाय चन चाय तकलो वो लोग बत दिन इंशाअल्लाह रहमान कह रोज न फाक कह ब्रोह वाद कोर्मुत ओत्रे यम सात यह बट साहिल योत आव और यम एडवर्टाइज कोर तमे सात लफ्ज कोर्मुत ये रोज न कह खाली कह न दिमो खाली बिल्कुल रहीम साहब बिन अलैहि रहमा ये बिन कत वजह पे यम नाव और अमिक ये रहीम साहब बिन यमन कलाम यमन कलाम इजाजत त बिंद रुखसत त बिंद अगर यह है कह ओर ये सह दरवाजस पे वात ये फरमाय बिंद तेल हेकन अचित बड़ असल पे और पत रुखसत कर यह तम सात वन बिंद तम सात क्या रवैयो तम मुरीदन सत बोजन तौर पे बुजुर्गन नश बोजमुत और तम पतन कथ पेश आम शख्सियतन सत आम शख्सियन सत हमेश नरम लहज तक कलाम यहद सठा नरम और यम हमेश मे बूजमुत पन्न जिशन नश यम नरम लहज यम त्रकट लहज कह वारा नरम लहज यम प्रत कंस यह मुतमयन कर पन्नो कथों सत मज फिर दपान कथ वन मज डायरेक्ट और आज यम उर्स मुबारक हवाले क्या पैगाम रोज तिम जवान तान क्या वक्तन फवक्तन ये उर्स मुबारक रुजत मनावन क्या अत मज सपदा हुर वक्तन फवक्तन और इंशाअल्लाह रहमान पत रोज कत यम उर्स मुबारक और यह दो खुद दो बढ़न अत गई मिलिटेंसी यम सात ये हालात गई खराब थोड़ा आया चेंज यह गो कम मगर इंशाअल्लाह रहमान परस पे लोग यह बे वार वार ज्यादा गसने और इंशाअल्लाह रहमान यह बढ़ दो खुद दो और अमुक कह परेशानी कूता त खर्च गस अखराजात क्या गसन तम खतर परेशानी कह यी त और रोजो यह मनावन मे गुजारिश अवामस
خاص کر یم زن نوجوان نسل ونکس یہ زن ڈرگس کن لوگمت یہ زن بدل بدل فحش کارن کن لوگمت بہس تمن گزارش کران متبادن گزارش کران اگر تمو یم فحش کامہ ترائہن اور یت صوفی اعظمس ست یم یہن یمن زیارتن پہ یہن اور تم گھن یہ فیضیاب پتہ ژھنن یم پانے ڈرگ ترٲیِتھ یہ اس ضرورت تمن ون کرن کی اگر تم یوکن یہن یت ست جڑہن یمن اس پتہ جبر کرہن یمن یم کرہن پانے ام نش روزن پتھ باز شکریہ ناظرین محترم یہ اس خاص پروگرام اور عرس مبارک رحیم صبی بن رحمۃ اللہ علیہ اس زن مناونہ اہد زیارت شریف یہ زن واقع نوا بونی گام تحصیل دیوسر اور ضلع کۄلگٲمِس اندر اس وابستہ آز 24 مئی 2016 بروز آتوار عقیدت و احترام سان آو یہ عرس مبارک انعقاد کرنے یت مز دور دراز علاقوں پہ لکھ شرکت کرنے اس نظر گھس ماجہ بینہ جوان لکٹ بڑ بچہ بزرگ یت عرس مبارکس مز شرکت کران تہ پوز آز رات راتس یہ شب خنی ہند سلسلہ مکمل طریقس مز سپد انعقاد یت مز صوفی کرامن ہند اشعار ورت عاشقن ہند دلشاد کرنے یہ تہ تت محفل سموچ رنگت دن یہ ست مختلف وادی کشیر مشہور معروف فنکار تمو زن محفل سموچ شرکت کر اور امہ باوجود سپدو ختمات الموضوعات درود و اذکار یت زیارت شریفس پہ انعقاد تہ پو ثتس ازیک 2016 مز 65 ول عرس مبارک مناونہ رحیم صبی بن رحمۃ اللہ علیہ یہ عرس مبارک اہندس یوم وصالس پہ مناونہ اور ہر وری مناون روزان اور یم زن اس شخصیت کت بات کرنے خاطر یم ام کت ہند تاکید دیوان یہ عرس مبارک روزو اس وقت ست مناوان پیڑ در پیڑ روزو مناوان یہ خاص پروگرام اور روزو مزید جانکاری خاطر جڑت میں تھجو پنن دعان میں یاد اللہ تعالیٰ تھنو تہ صحت و سلام اجازت روزو شام وائس آپ اجازت السلام علیکم